وٕچھو سماجس منٛز غرض، أتی وٕچھو ٹھیٖک پٲٹھۍ ہاکھ بَتہٕ کھٮ۪وُن یَس وَنان چھِ أسۍ، چھُنہٕ وۄنۍ ہاکھ گۄڈٕ آسان زٕہٕے کھٮ۪وان مگر وَنان چھُس ہاکھ بَتہٕ کھٮ۪وُن، اَمہِ پَتہٕ وٕچھو تُہۍ دٔپِو سُہ کیازِ نہ حظ بَچَس کران نِکاح یے 5 تٲجی وُہر وو رۄپیَن ہٕنٛز مہ حظ چھےٚ کٔمی، دَپان نہ حظ سورُے سوٗزمُت رۄبَن، اَدٕ کَران کیازِ نہٕ، دَپان 15 ؤری حظ گٔے ژھانڈان، کوٗتاہ کال 15 ؤری گٔے ژھانڈان، مگر وٕنۍ نہ حظ چھَنہٕ زَچہِ زٔٹ رَلان چھِ تِم وَنان، پٔزۍ پٲٹھۍ چھِ تِم زَچہِ یِم تِم زَچہِ رَلاوان چھِ، کَتھ وَنان زَچہِ زٔٹ رَلاوان، فرماوان 15 ؤری گٔے، وَنان یہِ شخص 15 ؤری گٔے رِشتہٕ ژھانڈان، سورُے کیٚنٛہہ چھُ مۄیَسر مگر زَچہِ زٔٹ چھَنہٕ رَلان، یعنی یۄس بہٕ ذات ژھانڈان چھُ سۄ ذات چھَنہٕ مِلان، رۄب فرماوان تُہۍ حظ چھِو أکِس مٲلۍ سٕنٛدۍ اولاد، ییٚتنَس چھا زٕ بٲے تِم یِمن مول کُنُے چھُ یَتھ مجلِس منٛز، تَلہٕ حظ اَتھ تُلِو تھوٚد، تۄہہِ کُس چھُ بیٛاکھ بوے، چلیے نَم زٕ بٲے یِم چھِ أکِس مٲلِس ماجہِ ہِنٛدۍ، أسۍ زَن یِم ہٮ۪کہٕ نہٕ دۄیو منٛز اکھ بیٚکِس ؤنِتھ بہٕ چھُسے سۄنہٕ سُنٛد ژٕ چھُکھ میژِ ہُنٛد، ہٮ۪کہٕ نہٕ حظ ؤنِتھ، تِکیٛازِ میون وَننُک مطلب چھُ زٲژ ہٕنٛدِ اعتبار، تِکیٛازِ یِم چھِ کٕہٕنۍ أکسٕے مٲلۍ، یہِ چھُ یِم وَنان أسۍ چھِ أکِس مٲلِس سۭتۍ، اَسہِ چھُ رۄب وَنان تُہۍ چھِو أکسٕے مٲلِس، وۄنۍ چھا زیادٕ معتبر رۄب سُنٛد، سون تہِ چھُ معتبر اِنشاء اللہ، مگر رۄب سٕنٛدِس فرماونَس کۭژاہ اعتبٲریت گٔژھ آسٕنۍ، گٔژھ آسٕنۍ کِنہٕ نہ، تٔمۍ سٕنٛدِس منٛز چھا شک، نعوذ باللہ ثم لا یعوذ باللہ، تٔمۍ سٕنٛدِس منٛز چھا شک، مگر سوال چھُ پٲدٕ سَپدان ییٚلہِ یہِ فرمایو رب العالمین الذی خلقکم من نفس واحدہ، تۄہہِ حظ چھُو أکِس مٲلِس نِش پٲدٕ کَرناوُن، مطلب گوٚو تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تہِ میژِ ہُنٛد، بیٚکِس وَنو یہِ گوٚو سۄنہٕ سُنٛد، سۄ دٔلیٖل چھَنہٕ اَتہِ، وٕچھِو کِتھ پٲٹھۍ کوٚر اَمیُک ہِشر بیان محمد الرسول اللہ صلی اللہ علیہ وسلم، فرمو کُلکم من آدم، تُہۍ سٲری چھِو کٔمۍ سٕنٛدۍ، وآدم من تراب، آدم چھُ کَتہِ پٮ۪ٹھ تُلنہٕ آمُت، میژِ پٮ۪ٹھ، گوٚو أسۍ سٲری کَمِکۍ، اگر اِسلامَس اَندَر آسہِ ہا کہِ زاو تھاوو تھٔز تَمہِ سۭتۍ گژھو کامیاب، مےٚ ؤنۍتو تیٚلہِ اوسا وار تبت یدا ابی لہبہِ و تبرنَس، تیٚلہِ حظ یہِ دُعایہِ بَد کٔمِس چھُو کَران، کٔمِس حظ چھُو کَران یہِ دُعایہِ بَد، ابو لہبَس کَمہِ حظ خاندانُک اوس، اَتنَسَن کیٛازِ چھُو نہٕ تُہۍ دَپان ہے ابو لہب آل قُرَیشی، کَمہِ ساتہٕ کیٛازِ چھُو نہٕ رُکان، تِکیٛازِ یہِ اِسلام کا کوٚی قانوٗن ہے ہی نہیں، اَمہِ پَتہٕ ییٚلہِ وۄتھان کَتھ سیدُنا بِلال، سارنٕے پٮ۪ٹھ کیٛاہ یِوان زبٲنۍ پٮ۪ٹھ رضی اللہ تعالیٰ، کانٛہہ چھا وَنان ہَتہٕ حظ حبشہِ کِس کَتھَس پَرَے بہٕ رضی اللہ تعالیٰ، کانٛہہ چھا وَنان ہَتہٕ حظ تٔمِس غۄلامَس کَتہِ حظ پَرَے بہٕ، چھا وَنان کانٛہہ، کِتھ پٲٹھۍ وَنہِ تہِ، وٕچھِو سیسلا نارن کَس وَنان، ابو لہبس، أمِس دَپان اِنی سمعت خشخشت نعلیک فی الجنہ، اے بِلال کیٛاہ عمل، خرابہِ ہٕنٛز آواز بوٗزُم جنتس منٛز برونٛٹھ برونٛٹھ، من ابتع به عمله لم یسر به نسبه، فرمان محمد الرسول اللہ صلی اللہ علیہ وسلم، یُس عملہِ کوٚر پتھ نسب تہٕ خاندان واتنایہِ نہٕ تٔمِس برونٛٹھ، تۄہی پرٛژھو بہٕ سوال، چھا رۄبَس نِش یہِ قانوٗن کہِ قیامتس منٛز ییٚلہِ جہنمی اَننہٕ یی، یُتھُے وۄنۍ جہنمس ہیٚنَس ترٛاوُن، أتی دَپہِ رۄب ہے ہیٚس کٔرِو، یہِ چھُو بُخاری، یہِ چھُو سورٕ وردی، یہِ چھُو قاسمی، یہِ چھُو قُرَیشی، یہِ چھُو ہاشمی، یہِ وَننہٕ کہِ ہے اَمہِ اعتبارٕ کٔرِو ترٛٲیُن سا یہِ واپَس، نِیُن سا جنتَس، وۄنۍ ییٚلہِ جنتَس اَندَر کانٛہہ اِنسان واتناو، اَتہِ یہِ وَننہٕ مِثال کہِ طور پَر یہِ چھُ ڈار، یہِ چھُ خان، یہِ چھُ میٖر، مےٚ چھَنہٕ وۄنۍ گۄڈنٮ۪تھ کَرٕ بہٕ عرض، مےٚ چھَنہٕ زیادٕ یہِ وٲنٛسَن منٛز اَپ یہِ حظ زٲژَن منٛز اَپ ڈاونٕچ پَتہ، بہٕ چھُس یوں ہی یِم کَلامہٕ کَران، اِسلیے تَتہِ یا یہِ وَننہٕ کہِ جنتَس منٛز یُس یہِ ترٛاوُن، ہے وۄنۍ ہَسا ترٛاوُن، مگر یہِ چھُنہ میٖر صٲب، یہِ چھُنہ خان صٲب، کٔرِوُن سا واپَس، کیٛاہ یہِ چھا قانوٗن ایسا ہے؟ اَتھ موقعَس پٮ۪ٹھ چھُ مےٚ پیٚوان یاد أکِس خاتوٗنہِ ہُنٛد واقعہ، بہٕ اوسُس مدیٖنہ یونیورسٹی اَندَر زیر تعلیٖم 2000 پٮ۪ٹھ 2005 تام، ژورَس اَندَر پوٚر مےٚ میگزیٖن اَکھ مکہ مُکرمہ ہَس منٛز، اَتھ اَندَر چھِ اَکھ فرٛٮ۪نٛچ خاتوٗن لیکھان،
سۄ دَپان میانہِ مُسلمان بَننُک واقع چھُ کیاہ. دَپان مےٚ ہسا وُچھ اَکہِ دۄہ مکہ پٮ۪ٹھ لایِو تراویح چلان یۄس رمضانَس منٛز چھِ ٹیلی کاسٹ گژھان قیام اللیل. تَتہِ مےٚ ہسا کوٚر معلوٗم، مےٚ دوٚپ ہے یہِ کۄس جماعت آو؟ دوٚپُکھ ہے یِم چھِ مُسلمان. مےٚ ہسا دوٚپمَکھ یِم کَمہِ علاقٕکۍ؟ دوٚپُکھ یِم چھِ پوٗرٕ دُنیاہِکہِ علاقَن ہٕنٛدۍ اور آمٕتۍ. مےٚ دوٚپ یِم کَمہِ زٲژ سٕنٛدۍ؟ دوٚپُکھ اَتہِ چھَنہٕ زٲژ وٲژ دٔلیٖل. مےٚ دوٚپمَکھ یِم کِتھ پٲٹھۍ أکسٕے اِمام سٕنٛدِس وَننَس پٮ۪ٹھ یہِ أکسٕے شخصہٕ سٕنٛدِس اَتھ آوازِ پٮ۪ٹھ وۄتھان تہٕ بیٚہان؟ دوٚپُکھ تِکیٛازِ اَتہِ چھُ قانوٗن سارنٕے خٲطرٕ کُنُے، اِسلیے یِم چھِ سٲری برابر. یہِ لیکھان اَمی دۄہ کوٚر مےٚ فٲصلہٕ بہٕ بَنہٕ مُسلمان. یہِ تَمام ہِندُستان، ییٚتہِ چھُو تُہۍ سٲری زانان اَمبیدکَر سٕنٛز دٔلیٖل. دَپان چھِ سُہ اوس قریٖب کہِ تٔمۍ ہیٚژو بَنُن. اَمہِ پَتہٕ چھُو تۄہہِ سٲرٕے پَتہ سۄ ہریٖجَن جماعت یۄس تٔمِس ٲس. مگر ییٚلہِ سُہ ووت وۄنۍ دروازَس پٮ۪ٹھ، اَتہِ اوس وَننہٕ وَن سا وۄنۍ ییٚلہِ ژےٚ بَننہٕ چھُے، وَن حنفی بَنکھٕ کِنہٕ شافی، حملی بَنکھا کِنہٕ مالِکی. ییٚلہِ یِم ناو أمِس برونٛٹھ کُن، أمۍ دوٚپ بہتر چھُ بَنُن. وۄنۍ یُس مےٚ ہُمِس خاتوٗنہِ ہٕنٛز مِثال کٔر بیان، یۄس زَن فرانسیٖسی خاتوٗن، بہٕ چھُس پَننہِ جایہِ سونٛچان اگر أمِس یہِ پَتہ لَگہِ یِمن چھِ 20 ؤہرۍ یعنی 20 ؤری لگان خانٛدرَس اَندر زٲژ رَلاونَس، کِتھ پٲٹھۍ کَرِ سۄ سٲنِس حالَس پٮ۪ٹھ اَفسوٗس؟ کِتھ پٲٹھۍ دَپہِ کِتھ یِم چھِ کھوکھلہٕ بَنیمٕتۍ، یِم چھِ دَگا باز بَنیمٕتۍ پَنٕنٮ۪ن یِمن تعلیٖماتن خٲطرٕ یِم زَن یِمن أمۍ پَنٕنۍ دیٖنہِ اِسلامن دِژے. اِسلیے رۄب سُنٛد فرماوُن الذی خلقکم من نفس واحدہ. وۄنۍ وٕچھو یُس اکھ اِنسان تھوڑا برونٛٹھ پَہن چھُ لاگان، مےٚ چھُ اوترٕ اکھ شخص وَنان ٹیٖچر سرینگرُک، دوٚپُن مےٚ حظ سَمکھیو اکھ دوست اکھ، أمِس سۭتۍ حظ ٲس مےٚ 20 ؤری برونٛٹھ دوست اکھ، دوٚپُن أمۍ حظ یہِ حظ گوٚو مےٚ، اَسہِ اوس یوٗتاہ مِٹھاس، أمۍ دوٚپ ژٕ سَمٕج زِ مےٚ چھِ ژےٚ سۭتۍ بیٚیہِ کَتھ کَرٕنۍ. دوٚپُن بہٕ ییٚلہِ سَمکھیوس، دوٚپُن یہِ چھُ مےٚ وَنان مےٚ چھِ ہمشیرٕ ژٕ کر تٔمِس سۭتۍ نِکاح. یہِ کوٗتاہ اعتبارٕچ کَتھ چھِ، 20 ؤہرۍ چھِ أمِس دوستَس یہِ وٕچھان. دوٚپُن بہٕ حظ چھُس جَنرَل لاین ٹیٖچَر. دوٚپُن سُہ حظ چھِ اٮ۪سِسٹَنٛٹ پرٛوفیسَر أمِس خاتوٗن سۭتۍ مےٚ نِکاح کَرنہٕ خٲطرٕ وَننہٕ آو. دوٚپُن مَسلہٕ ییٚلہِ برونٛٹھ گوٚو پَکان، دوٚپُن مےٚ حظ دوٚپ گَرِکیو اَسہِ چھُنہٕ خاندَر کَرُن. مےٚ دوٚپمَکھ کیٛازِ؟ دوٚپُکھ ہے یِم چھِ ٲسۍمٕتۍ کاندَر، أسۍ کیٛاہ کَرو پَنٕنِس خاندانَس منٛز پَنٕنٮ۪ن کورٮ۪ن. مےٚ دیُت عیٖدگاہَس اَندَر اَکھ خۄطبَے نِکاح، تَتھ اَندَر اوس میون پَتہٕ سٮ۪نٹرٛل آیڈِیا یِہوٚے واقعہ، سُہ جوان اوس برونٛٹھ کَنۍ. گۄڈٕ وٕچھو یِم چھِ ٲسۍمٕتۍ کاندَر، گۄڈٕ وٕچھو کاندُر آسُن کوٗتاہ جُرُم چھُ. یَپٲرۍ چھِ أسۍ دَپان أسۍ کیٛازِ چھِ سیسمِک زوٗن 5 منٛز، اَسہِ کیٛازِ چھُ زیادٕ خطرٕ زَلزَلَن ہُنٛد، اَسہِ کیٛازِ چھُ یِم اَکہِ ؤری چھِ أسۍ بوزان وۄنۍ گژھو نَمہٕ آفت، دوٚیمِس ؤری چھِ بوزان وۄنۍ گژھو نَمہٕ آفت. حال چھُ سون یہِ کہِ أسۍ چھِ دَپان کاندُر او زَن چھُ کیٛاہ اِن شِرکَ لَظُلمُن عظیٖمَس چھِ أسۍ دَپان سۄ گٔے بٔڑ سرٹِفِکیٹ عزتٕچ تہٕ وقارٕچ. کاندرَس چھِ أسۍ دَپان مُجرِم، یِہِنٛدِ چھُنہٕ نِکاح کَرُن. شِرکَس فرمو رۄبَن وَلا تَنکِحُوا الْمُشْرِکَاتِ تہِ حَتَّى يُؤْمِنَّ، مُشرِک زَنانَن سۭتۍ نہٕ نِکاح یوٚتام نہٕ تِم ایمان صحیح آنَن. وَلا تُنكِحُوا الْمُشْرِکِینَ حَتَّى يُؤْمِنُوا، یہِ نہٕ مُشرِک لٔڑکَن پَننہِ کورِ ٲسِو دِوان، یہِ فرمو رۄبَن. تَمہِ ساتہٕ دَپوس أسۍ یہِ چھُ ڈاکٹر صٲب، اَدٕ ٲسۍتَن مُشرِک صٲبٕے، اِنجیٖنَر صٲب، اَدٕ ٲسۍتَن مُشرِک صٲبٕے، تَتہِ نَس کَرو ساز باز. مگر کاندُر چھُ مُجرِم، تِہِنٛدۍ چھِنہٕ أسۍ نِکاح کَرنہٕ خٲطرٕ تَیار. یَتھ پیٖرٕ وارِ منٛز، یَتھ منٛز ییٚمہِ ساتہٕ أسۍ اولیاء وٕچھان چھِکھ رحمت اللہ تعالیٰ علیہ مجمعین، تِمن منٛز وٕچھو تُہۍ الخباز، کٔڑزیو لفظ نیٹَس پٮ۪ٹھ کٔرِو سٔرٕچ، یا اِسلامی یِم زَن لایبرٔریٖز تِمن اَندر کٔرِو تُہۍ سٔرٕچ، الخباز چھِ عربیَس منٛز وَنان کاندرَس. أتی وٕچھو کَم کَم اولیاء اللہ چھِ ٲسۍمٕتۍ یِم زَن کاندَر کار ٲسۍ کَران. اَمہِ پَتہٕ گوٚو وۄنۍ مسلہٕ، وۄنۍ چھُ مسلہٕ اوسمُت، آز چھِنہٕ تِم کاندَر کار ٲسۍمٕتۍ کَران، یہِ چھُ اوسمُت پَتھ کَرتابَتھ کاندَر کار چَلان. مگر یِیٖژ چھِ أسۍ تعلیٖمو ڈِگرِیو وُنہٕ وٲجمٕژ کہِ 7 پیٖرِ گُزرِتھ تہِ چھِ آز اولادَن نَزلہٕ ترٛاوان، چون سُہ 7 پیٖرِ پَتھ کیٛازِ اوس سُہ بٕڈِ بَب چون کاندَر کار کَران؟ اَمہِ پَتہٕ وٕچھو بیٛاکھ عجوٗبا، وۄنۍ چھُ وَنان یہِ گَرٕ اَسہِ نہ حظ چھُنہٕ کاندرَن ہٕنٛدۍ کَرُن
سوت کیا چھس ریزنز ونان دپان چھس سانن کورن کیا بن یم چھ پتری وین چھ ماستر وین چھ مامتر وین چھ ون چھ بیاکھ چیز سٹڈی کرنو سو چھ یہ مانو کہ یہ استاد صاحب کر ون یہ جرم دھیان سان بوجھو بہ کیا چھس ون یہ کر یہ جرم یہ کر کاندرن ہند گر یہ کر یہ جرم مے ون تو ام سن ماستر بین کس خطا کریو ام سن پتری بین کس خطا کریو ام سن مام در بین کس خطا کریو ماستر بین کس خطا کریو مگر خاندان اس مزاو یہ انوائرمنٹ پر دے کرن کہ سانن کورن نی نکا اگر سے کاندرن ہند نکا رب کیا فرماوان الذی خلقکم من نفس تو چھو اکس مول سن اولاد مگر کت پھر آو اس پہ صادق فرمان محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو خصلتان فی امتی من الجاہلیت لا یدعوهما میں اس امت اس میں چھ جاہلیت چھ زی خصلت میں چھو ڈار کی تم تراون نتی آخ فرمو اتعنو فی الانصاب وی فرمو و نیاحتو علی الاموات آخ آسان تم مردن پر مرسی آکارا وی فرمو بی آسان تم زیتن مز پام پام کرا بہس عرض کر ون اگر کن جائے دون مختلف زن نکاح چھو غلطی ست غلطی ست اگر نکاح گو ام پہ یم سات ون بانس تو بانس بازی ٹھوک لگان یہ بشری تقاض امہ دہ وتان یہ صب مہاراج صب وتان اتی ونان امس پنہ خاندان آز یہ درائے ٹھے چن اصلیت فرمان محمد الرسول اللہ صلی اللہ علیہ وسلم فرمان یہ دوری جاہلیت خصلت آ دوری جاہلیت کس خصلت اس ماں متا استو رب کیا فرمان ولا تنابزو بالالقاب یہ مو رہ سو تو بر ناو سج متا استو آکھ کس یاد کا